قرآن چھُ ونان، خیر امت، کنتم خیر امة اخرجت للناس تأمرون بالمعروف وتنهون عن المنکر۔ یہِ اُمت چھِ تیٚلہِ خیر اُمت، ییٚلہِ یہِ پانہٕ تہِ خٲرس پٮ۪ٹھ عمل کرِ اور ییٚلہِ یہِ بیٚیِس تہِ منہیاتو نِش رُکایہِ، منکراتو نِش رُکایہِ، تیٚلہِ چھِ یہِ اُمت خیر اُمت۔ کیٛازِ اللہ تعالیٰ چھُ فرماوان، کنتم خیر امة، تُہۍ چھِو بہتریٖن اُمت، تُہۍ چھِو اخرجت للناس، تُہۍ چھِو ژارنہٕ آمٕتۍ، تُہۍ چھِو منتخب کرنہٕ آمٕتۍ تمام اُمتو منٛزٕ۔ مگر تۄہہِ کیٛاہ چھُو کرُن؟ تأمرون بالمعروف وتنهون عن المنکر وتؤمنون بالله۔ تۄہہِ چھو ترٛےٚ کامہِ کرنہِ، تِمو ترٛیٚیو کامیو سۭتۍ بٔنِو تُہۍ خیر اُمت۔ اکھ کٔرِو تُہۍ امر بالمعروف، بیٚیہِ کٔرِو تُہۍ نہی عن المنکر، یعنی پانہٕ تہِ کٔرِو خٲرس پٮ۪ٹھ عمل، لوٗکن تہِ دِیِو تتھ کُن دعوت، بیٚیہِ روٗزِو پانہٕ تہِ منکراتو نِش دوٗر، بیٚیہِ دِیِو لوٗکن تہِ، لوٗکن تہِ کٔرِو منع منکراتو نِش۔ وتؤمنون بالله، بیٚیہِ أنِو اللہ تعالیٰ ہس پٮ۪ٹھ ایمان۔ یِمن ترٛٮ۪ن چیٖزن اندر ییٚمہِ ساتہٕ اِنسانس خلل آسہِ، ییٚمہِ ساتہٕ اِنسانس کمزوری آسہِ، تیٚلہِ چھُ یہِ امہِ خیر اُمت منٛز نٮ۪بر نیران۔ چوٗنٛکہِ وٕچھان چھِ أسۍ پننِس پانس کُن کہِ أسۍ چھِ صرف دعویٰ کران کہِ أسۍ ہسا چھِ خیر اُمتس اندر، مگر ییٚمہِ ساتہٕ أسۍ عملی طور وٕچھو، عملی طور چھِنہٕ أسۍ اتھ منٛز یِوان، عملی طور چھِ اتھ منٛز زیٖرو۔ اور چوٗنٛکہِ نمازن ہُنٛد اہتمام، مساجدن ہُنٛد تعمیٖر، مساجدن ہُنٛد تعمیٖر چھُ آسان کرُن، اللہ تعالیٰ چھُ اتھ واریاہ بہتریٖن اجر دِوان۔ اللہ تعالیٰ چھُ بلکہِ ایٖمانٕچ نِشٲنی بیان کران، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ اللہ تعالیٰ چھُ فرماوان کہِ مسجدن ہُنٛد تعمیٖر چھِ تِمے لوٗکھ کران یِمن اللہ تعالیٰ ہس پٮ۪ٹھ ایٖمان آسہِ، بیٚیہِ آسٮ۪کھ آخرت کِس دۄہس پٮ۪ٹھ ایٖمان۔ اور یہِ تعمیٖر چھُ حِسی تعمیٖر تہِ تہٕ معنوی تعمیٖر تہِ۔ حِسی تعمیٖر گوٚو کہِ چار دیوٲری کرو أسۍ کھڑا، اور معنوی تعمیٖر گوٚو کہِ أسۍ کرہون یہِ نمازو سۭتۍ آباد، یہِ مسجد۔ ییٚمہِ ساتہٕ اَسہِ اَتھ منٛز تہِ خلل آسہِ، تیٚلہِ تہِ چھِنہٕ أسۍ اَتھ زُمرَس منٛز یِوان کینٛہہ۔ لہذا أسۍ کرو پننِس پانس محاسبہٕ کہِ اگر اَسہِ دعویٰ چھُ کہِ أسۍ چھِ خیر اُمتس پٮ۪ٹھ، مگر اتھ منٛز ما چھُ کانٛہہ خلل اَسہِ۔ لہذا اللہ تعالیٰ ہن بنٲے أسۍ اتھ اُمتس اندر، اتھ منٛز چھُ اللہ تعالیٰ سُنٛد شُکُر۔ أسۍ أنِن اُمتِ محمدس اندر، اتھ منٛز تہِ چھُ اللہ تعالیٰ سُنٛد شُکُر، مگر تمہِ پتہٕ چھُ اَسہِ وٕچھُن کہِ أسۍ چھا اتھ منٛز کِنہٕ نہ۔ بہرحال، آز چھِ ایام چلان، ایامِ حج چھِ چلان آز، اشہر الحج چھُ چلان، یُس شوال پٮ۪ٹھَے چھُ گژھان سٹارٹ۔ شوال، ذوالقعدہ مکمل رٮ۪تھ، شوال مکمل رٮ۪تھ، بیٚیہِ ذوالحجٕکۍ چھِ 10 دۄہ یِوان حجٕکۍ ایام۔ یِمن چھِ ونان اشہر الحج۔ یِمنٕے اندر چھُ حجُک اہتمام پٮ۪وان کرُن، حجہِ خٲطرٕ پٮ۪وان پرٛاسٮ۪س کرٕنۍ، حجہِ خٲطرٕ پٮ۪وان نیرُن شوال پٮ۪ٹھَے۔ مگر اتھ سۭتۍ سۭتۍ چھُ اسہِ یِم زن غٲر حٲج چھِ، غٲر حٲج گٔے تِم یِم زن نہٕ حجس چھِنہٕ کینٛہہ، تِمن تہِ چھُ اتھ اندر اکھ دۄہ یِنہٕ وول، یتھ أسۍ ونان چھِ، یہِ ہسا چھُ یوم النحر، یتھ أسۍ ونان چھِ قۄربٲنی ہُنٛد دۄہ۔ تہٕ یۄس یہِ قۄربٲنی چھِ، یہِ چھِ واریاہو طریٖقو چھِ یہِ قۄربٲنی آسان اِنسانَس دِنۍ۔ بعض اوقات چھِ اِنسانَس پننٮ۪ن خواہِشاتَن ہٕنٛز قۄربٲنی پٮ۪وان دِنۍ۔ بعض اوقات چھِ اِنسانَس پننہِ نِندرِ ہٕنٛز قۄربٲنی پٮ۪وان دِنۍ، آرامٕچ قۄربٲنی پٮ۪وان دِنۍ، اور أمِس چھُ پٮ۪وان وۄتھُن نٮ۪مازِ خٲطرٕ، أمِس چھُ مسجدِ منٛز حٲضِر سپدن خٲطرٕ پنُن پان تیار کرُن، أمِس چھِ زٔمیٖنہِ ڈوٗرِ منٛز پتہٕ مٔنٛزۍ پٮ۪وان نیرُن نٮ۪بر، مسجدِ منٛز چھُس پٮ۪وان واتُن، یہِ تہِ چھِ اکھ قۄربٲنی اکھ۔ گوٚو، قۄربٲنی ہُنٛد یُس زن وسیع مفہوٗم چھُ، سُہ چھُ واریاہ، اور یہِ قۄربٲنی چھِ اَسہِ یاد پاوان کہِ اَسہِ چھِ زندگی اندر واریاہ لٹہِ قۄربٲنی پٮ۪وان دِنۍ۔ مگر یۄس یہِ عیٖدِ قۄربان چھِ، اَتھ عیٖدِ قۄربانَس اندر چھُ اَسہِ، أسۍ چھِ شوقہٕ ذوقہٕ سان یہِ قۄربان کران، کیازِ اَمہِ سۭتۍ چھُ اَسہِ باسان گرس اندر اکھ چہل پہل اکھ، گرس اندر چھُ اکھ بڑٕ ماحول، رُت ماحول باسان۔ مگر اَتھ سۭتۍ سۭتۍ چھُ اَسہِ باقین قۄربٲنین ہُنٛد تہِ خیال کرُن۔ اللہ تعالیٰ چھُ فرماوان، مےٚ کٔر آیت خطبہٕ کِس آغازس اندر، اللہ تعالیٰ فرماوان، "وَلِكُلِّ أُمَّةٍ جَعَلْنَا مَنْسَكًا"۔ اَسہِ چھُ پرٛٮ۪تھ کُنہِ اُمتس خٲطرٕ قۄربٲنی تھٲومٕژ۔ پرٛٮ۪تھ کُنہِ اُمتس خٲطرٕ چھُ یہِ اوسمُت کہِ تِم تہِ چھِ ٲسمٕتۍ قۄربٲنی کران۔ "لِيَذْكُرُوا اسْمَ اللَّهِ عَلَى مَا رَزَقَهُم مِّن بَهِيمَةِ الْأَنْعَامِ"۔ یہِ قۄربٲنی چھِ اَمہِ موٗجوٗب ٲسمٕژ برونٛٹھمٮ۪ن اُمتن تہِ تہٕ یَتھ اُمتس تہِ چھِ اَمہِ موٗجوٗب، "لِيَذْكُرُوا اسْمَ اللَّهِ"، تاکہِ اللہ تعالیٰ سٕنٛز بڑٲیی کرو بیان، تاکہِ یِم لوٗکھ کرن اللہ تعالیٰ سٕنٛز بڑٲیی بیان تِمن جانورن پٮ۪ٹھ، یِم یِم ذبح کرن اَتھ عیٖز ہٕنٛدِس دۄہس پٮ۪ٹھ۔ "عَلَى مَا رَزَقَهُمْ"، یہِ کینٛژھا اللہ تعالیٰ ہنٕے یِمن عطا کوٚر۔ اوے چھُ اللہ تعالیٰ فرماوان اَتہِ "رَزَقَهُمْ"، اللہ تعالیٰ ہن کوٚر تِمن سُہ نصیٖب، اللہ تعالیٰ ہن کوٚر تِمن سُہ عطا۔ "مِن بَهِيمَةِ الْأَنْعَامِ"، چاروٲے، تِم چاروٲے یِم أسۍ اَتھ منٛز ذبح چھِکھ نِوان کٔرِتھ۔ یہِ چھِ پٔتمٮ۪ن اُمتن تہِ ٲسمٕژ یہِ قۄربٲنی، یَتھ اُمتس تہِ چھِ یہِ قۄربٲنی۔ اَتھ سۭتۍ سۭتۍ چھُ اَسہِ بیٛاکھ آیت اکھ، سورہ کوثر، آیت نمبر 2۔ اَتھ منٛز چھُ اللہ تعالیٰ فرماوان، "فَصَلِّ لِرَبِّكَ وَانْحَرْ"، تُہۍ پٔرِو حظ نٮ۪ماز پننِس رۄبہٕ سٕنٛدِ خٲطرٕ، "وَانْحَرْ"، بیٚیہِ کٔرِو حظ قۄربٲنی پننِسٕے رۄبہٕ سٕنٛدِ خٲطرٕ۔ گوٚو، اَتھ منٛز تہِ چھُ قۄربٲنی ہُنٛد ذِکِر، نحرُک ذِکِر۔ نحر چھِ وَنان اوٗنٹ سٕنٛدِس ذبح کرنَس۔ ذبح چھِ وَنان یِم باقٕے جانور چھِ أسۍ ذبح کران، کیازِ تِم چھِکھ أسۍ لِٹاوان زٔمیٖنَس پٮ۪ٹھ، پَتہٕ چھِ ذبح کران، تِکیازِ تِم چھِ آسان تَتھ لایق کہِ تِم چھِکھ أسۍ لِٹٲیِتھ ہٮ۪کان، سٲیِتھ ہٮ۪کان، مگر اوٗنٹ چھِنہٕ أسۍ ہٮ۪کان زٔمیٖنَس پٮ۪ٹھ لِٹٲیِتھ کینٛہہ۔ تہٕ تٔمۍ سٕنٛدِ خٲطرٕ چھُ نحر پٮ۪وان کَرُن۔ تٔمِس چھِ وۄدنہِ وۄدنہِ دِوان تیز دار وول اکھ سامان، یَتھ شراکھ وَنان چھِ، سُہ چھُ أمِس وۄدنہِ وۄدنہِ دِوان ۂٹِس نِش، شاہ رگہِ نِش۔ تَمہِ پَتہٕ چھُ سُہ کمزور گٔژھِتھ پٮ۪وان، اَتھ چھِ وَنان نحر کَرُن۔ اللہ تعالیٰ چھُ فرماوان، "فَصَلِّ لِرَبِّكَ وَانْحَرْ"۔ چوٗنٛکہِ یُس یہِ قۄربٲنی چھِ، اَتھ قۄربٲنی پٮ۪ٹھ چھُ عمل روٗزمٕژ گۄڈٕ پٮ۪ٹھَے۔ یعنی نبی صلی اللہ علیہ وسلمن ہٕنٛدِ، ییٚمہِ ساتہٕ تِمو آغاز کوٚر اسلٲمی دعوتُک، تَنہٕ پٮ۪ٹھ چھُ روٗدمُت اَتھ منٛز، 2 ہجری منٛز چھُ یہِ سُنت بنان۔ 2 ہجری منٛز چھُ یہِ سُنتِ مؤکدہ بنان یہِ قۄربٲنی، اور اَمہِ پتہٕ روٗز لگاتار اَتھ پٮ۪ٹھ عمل۔ نبی علیہ الصلوۃ والسلامن ہٕنٛز عمل روٗز اَتھ پٮ۪ٹھ، صحابہ کرامن ہٕنٛز عمل روٗز اَتھ پٮ۪ٹھ۔ اَتھ چھُ واریاہ ثواب، مگر چوٗنٛکہِ خصوٗصی طور اگر أسۍ وَنو کہِ اَتھ کوتاہ مقدار چھُ ثوابَس، تہِ چھُنہٕ کُنہِ حدیٖث سۭتۍ ثٲبِت کینٛہہ۔ یعنی أسۍ وَنو اَتھ ہسا چھُ یوٗتاہ ثواب، یوٗتاہ ثواب، یوٗتاہ ثواب، نہ، ثواب چھُ عموٗمی طور آمُت واریاہ احادیٖثن اندر۔ البتہ کانٛہہ مقدار ہٮ۪کو نہٕ أسۍ ؤنِتھ کہِ اَتھ ہسا چھُ یوٗتاہ یوٗتاہ ثواب۔ بہرحال، أسۍ اَتھ قۄربٲنی متعلق وٕچھو أسۍ کینٛہہ مسٲیِل۔ یِمن مسٲیلن منٛز وٕچھو أسۍ کہِ کینٛہہ مسٲیِل چھِ اَسہِ ییٚتہِ ضروٗری بیان کرٕنۍ۔ نمبر 1 مسلہٕ چھُ کہِ یۄس یہِ قۄربٲنی چھِ، یہِ قۄربٲنی چھِ بہیمۃ الانعامو منٛزے پٮ۪وان کرٕنۍ۔ بہیمۃ الانعام چھِ یِوان اوٗنٹ سُنٛد جوڑ، گٲو ہُنٛد جوڑ، ژھاوُل جوڑ، دُمب، کٹھ، یِہُنٛد جوڑ جوڑ۔ اور یہِ بہیمۃ الانعام چھِ، اَتھ منٛز چھِنہٕ باقٕے جانور یِوان کینٛہہ۔ اگرچہِ تِم حلال تہِ آسن، تِم چھِنہٕ اَتھ منٛز یِوان کینٛہہ۔ مثلاً کۄکُر زَن آسہِ یا بدل بدل کانٛہہ جانور، ہانٛگُل زَن آسہِ، ہِرن زَن آسہِ، یِم زَن حلال چھِ، یِہُنٛد ماز طیب چھُ یِوان ماننہٕ، مگر تِم چھِنہٕ اَتھ منٛز یِوان کینٛہہ۔ اس لیے گژھِ نہٕ اِنسان یِمو چیٖزو نٮ۪بر نیرُن کینٛہہ۔ یِموٕے اصنافو منٛز، یِمے اصناف، یعنی یِمے انواع تہٕ اقسام، یِم زن رۄبن بیان کٔرۍ، ومن الابل اثنین ومن البقر اثنین ومن المعز اثنین، یعنی یِمو منٛز یِم جوڑ جوڑ چھِ، یِمے چھِ اَتھ منٛز ذبح کرٕنۍ۔ یہِ چھُ مسلہٕ نمبر 1 اَتھ منٛز یِوان۔ چوٗنٛکہِ اَتھ چھِ وَنان الاضحیہ یا عید الاضحیٰ چھِ اَتھ وَنان۔ یہِ چھِ اَمہِ موٗجوٗب وَنان اَتھ کہِ یُس یہِ ذبح چھُ یِوان کرنہٕ، یہِ چھُ یِوان کرنہٕ ییٚمہِ ساتہٕ آفتاب چھُ اَصٕل پٲٹھۍ ارتفاع کران، آفتاب چھُ بُلند سپدان، زوال منٛز نٮ۪بر نیران، اَمہِ پتہٕ چھُ آفتاب بُلند گژھان۔ چوٗنٛکہِ اَتھ وَنان چھِ، اَتھ ٹایمَس چھِ وَنان اضحیٰ، اَتھ ٹایمَس چھِ وَنان، یہِ ہسا، اَتھ ٹایمَس چھِ وَنان ضحوہ، اَتھ ٹایمَس چھِ وَنان یہِ ہسا یہِ ضحیٰ۔ أتھۍ ٹایمَس ییٚلہِ یہِ قۄربان چھُ کران، اَتھ چھِ وَنان وۄنۍ عربی پٲٹھۍ الاضحیہ۔ گوٚو، یہِ اضحیہ یا یہِ قۄربٲنی، اَتھ مُتعلِق تھاوو أسۍ یاد کہِ یہِ قۄربٲنی چھِ اسلام کیو شعائرو منٛز، اسلام کیو شعائرو منٛز۔ شعائر گوٚو شعیرۃ جمع، شعیرہ۔ شعیرہ مطلب گوٚو تِم علامات، تِم نِشانہٕ یِم زَن اسلامس منٛز گژھن آسٕنۍ۔ یعنی یِتھ پٲٹھۍ أسۍ وَنو کہِ پرٛٮ۪تھ کُنہِ چیٖزَس چھِ پَنٕنۍ پَنٕنۍ علامات۔ أسۍ وٕچھو، پرٛٮ۪تھ کُنہِ چیٖزَس چھِ پَنٕنۍ پَنٕنۍ علامات آسان، ییٚمہِ سۭتۍ سُہ پہچاننہٕ چھُ یِوان۔ یا مُقدسات چھِ آسان۔ یِتھَے پٲٹھۍ چھُ اِسلامَس منٛز تہِ کینٛہہ پَنٕنۍ مُقدسات، کینٛہہ علامات یِمَن تعظیٖم چھِ أسۍ کَران۔ یِموٕے علاماتو منٛز چھُ اَکھ علامت، اَکھ شعیرہ، سُہ گوٚو قۄربٲنی۔ یہِ قۄربٲنی چھِ اسلام کیو شعائرو منٛز۔ اتھ اسلام کٮ۪ن یِمن شعائرن چھِنہٕ اَسہِ چھیڑ چھاڑ کرنٕچ ضروٗرت کینٛہہ۔ نہ چھُ جٲیز اَسہِ کہِ أسۍ کیٛاہ کرو یِمن چھیڑ چھاڑ۔ چھیڑ چھاڑ مطلب گوٚو کہِ أسۍ زن ونو کُنہِ دورس منٛز، یی کانٛہہ مُسلمان دپہِ، ہے ولہٕ وۄنۍ دِمو قۄربٲنی بدلہٕ، ذبح کرنہٕ بجایہِ دِمو پونٛسے۔ وَلہٕ سا پونٛسہٕ دِمو، یہِ گوٚو بٔلۍ، یہِ چھُ بٔلۍ، یہِ ہسا یہِ، اَمہِ سۭتۍ چھُ، یہِ ہسا یہِ، گرس منٛز تہِ پرابلم گژھان، أڑۍ چھِ گژھان ناراض، أڑۍ چھِ گژھان کیٛاہ تام۔ وَلہٕ وۄنۍ دِمو پونٛسَے اَمہِ خٲطرٕ، اَمہِ کھۄتہٕ زیادٕ دِمو پونٛسہٕ، مگر یہِ کَرو نہٕ کینٛہہ۔ نہ، تہِ چھُنہٕ جٲیز، کیٛازِ اَتھ پٮ۪ٹھ چھِ عمل روٗزمٕژ رسول اللہ صلی اللہ علیہ وسلمن ہٕنٛز، اَتھ پٮ۪ٹھ چھِ روٗزمٕژ عمل صحابہ کرامن ہٕنٛز، اَتھ پٮ۪ٹھ چھُ اجماع مُسلمانن ہُنٛد کہِ یہِ ذبح کرُن چھُ ضروٗری۔ یہِ چھُ سُنت مؤکدہ، یہِ ذبح کرُن اَمہِ دۄہ۔ اَتھ چھِ وَنان یوم النحر۔ یہِ تہِ چھُ اَسہِ مسلہٕ تھاوُن یاد اَتھ منٛز۔ چوٗنٛکہِ اَمہِ پَتہٕ چھُ بیٛاکھ مسلہٕ اَسہِ کہِ یُس یہِ قۄربٲنی چھِ، یہِ کَس پٮ۪ٹھ چھِ سُنت مؤکدہ؟ یہِ کَس پٮ۪ٹھ چھِ سُنت مؤکدہ؟ یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ مردس پٮ۪ٹھ، پرٛٮ۪تھ کٲنٛسہِ خاتوٗنہِ پٮ۪ٹھ، سُہ مُقیٖم آسیا، مُسافِر آسیا، سُہ گامُک آسیا، شہرُک آسیا، سُہ أمیٖر آسیا، غریٖب آسیا۔ البتہ اگر زیادٕ کانٛہہ غریٖب آسہِ، یُس نہٕ ہیٚکہِ کٔرِتھ، تٔمِس چھُنہٕ یہِ واجب کینٛہہ، تٔمِس چھُنہٕ یہِ سُنت کینٛہہ۔ بلکہِ مُسلمانو منٛزٕ مردس پٮ۪ٹھ تہِ، زنان مۄہنوِس پٮ۪ٹھ تہِ، مُقیٖم ٲسِن، مُسافِر ٲسِن، یِتھَے پٲٹھۍ سُہ گامس منٛز روزن وول آسہِ ہا، شہرس منٛز روزن وول آسہِ ہا، یہِ چھُ تمامن خٲطرٕ سُنت مؤکدہ یہِ قۄربٲنی۔ اَمہِ پتہٕ چھُ بیٛاکھ مسلہٕ کہِ اگر کٲنٛسہِ شخصس قۄربٲنی ہٕنٛدِ ہٕنٛدٮ۪ن ایامن منٛز، یعنی ذوالقعدس منٛز، قۄربان ہٮ۪نُک چھُنہٕ طاقت کینٛہہ، قۄربان ہٮ۪نُک چھُنہٕ طاقت کینٛہہ، أمِس چھُنہٕ ملکیت، کیٛازِ یہِ گژھِ ملکیت پنُن آسُن، یہِ قۄربٲنی ہُنٛد جانور۔ دپان، کانٛہہ حرج چھُنہٕ اگر یہِ قرضہٕ ہیٚیہِ، کانٛہہ حرج چھُنہٕ أمِس کہِ اگر یہِ قرضہٕ ہیٚیہِ اور پتہٕ آسہِ أمِس اُمید کہِ یہِ قرضہٕ وسہِ مےٚ نکھٕ۔ یہِ قرضہٕ ییٚلہِ نکھٕ وسنٕچ اُمید آسہِ، تیٚلہِ چھُ أمِس قرضہٕ کرُن۔ پتہٕ اگر یہِ کٲنٛسہِ جانور وٲلِس جانور ہیٚیہِ، دَپٮ۪س، "بہٕ دِمے ریٚتۍ پونٛسہٕ"، سُہ دَپٮ۪س، "اَدٕ کیٛاہ حظ؟" أمۍ سٕنٛدِ خٲطرٕ تہِ چھُ یہِ سُنتِ مؤکدہ گژھان۔ یِتھ پٲٹھۍ چھُ اَتھ قۄربانَس اندر اکھ سہوٗلیت، سُہ گوٚو یہِ کہِ اَتھ ہٮ۪کو أسۍ ترٛیش دام اگر آسہِ نا، ترٛیش دام۔ قۄربٲنی ہٕنٛدِس معاملس منٛز چھُ یہِ کہِ تقریباً گژھِ پرٛٮ۪تھ کُنہِ گرس منٛز یہِ قۄربٲنی گژھٕنۍ۔ أڑۍ چھِ آسان اَکہِ لیولہِ ہٕنٛدۍ، أڑۍ چھِ آسان تھوڑا ہیوٚر لیولہِ ہٕنٛدۍ، تِم چھِ ایٖزیلی ہٮ۪کان یہِ قۄربٲنی جانور أنِتھ۔ یُس نہٕ ایٖزیلی ہیٚکہِ أنِتھ، سُہ ہیٚکہِ قرضہٕ تہِ کٔرِتھ اَتھ منٛز، اَتھ منٛز چھُنہٕ کٕہٕنۍ تہِ پرواے۔ مگر شرط چھُ یہِ کہِ یہِ گژھِ پتہٕ سُہ قرضہٕ نکھٕ والُن سۭتی۔ کیٛازِ اَتھ منٛز چھُ یہِ تہِ آمُت وٕچھنہٕ کہِ کانٛہہ چھُ قۄربان کران، پتہٕ چھُ قرضہٕ نِوان کٲنٛسہِ، پتہٕ چھُس نہٕ خیالٕے روزان کہِ مےٚ ما چھُ یہِ قرضہٕ نکھٕ والُن۔ کیٛازِ یہِ چھُ اللہ تعالیٰ سٕنٛدیو حقوٗقو منٛز آسان، یہِ قۄربان کرُن تہِ چھُ اللہ تعالیٰ سٕنٛدِ وتہِ منٛز آسان، اور اللہ تعالیٰ سٕنٛزِ وتہِ منٛز گژھِ نہٕ یہِ بیٚیِس دداڑ واتناوُن کینٛہہ۔ اکھ بہتریٖن چیٖز چھُ یہِ، یُس زن عام طور أسۍ بوزان چھِنہٕ کینٛہہ، کہِ اگر کانٛہہ شخص، أمِس چھُ اللہ تعالیٰ ہن واریاہ آسوٗدٕ حٲلی دِژمٕژ، یہِ چھُ ہٮ۪کان قۄربٲنی اَکہِ کھۄتہٕ علاوٕ تہِ کٔرِتھ۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ پرٛٮ۪تھ ؤری زٕ کٹھ کران قۄربان۔ گوٚو، اَمیُک مطلب گوٚو کہِ أسۍ ہٮ۪کو اَکہِ چاروٲے ورٲے بدل بیٚیہِ تہِ ہٮ۪کو أسۍ چاروٲے قۄربان کٔرِتھ، ییٚلہِ سکت آسہِ۔ مگر بہتریٖن چیٖز چھُ یہِ کہِ اگر کانٛہہ شخص چھُ، یِہوٚے چھُ غُربتس منٛز، مگر یہِ چھُ یژھان قۄربان کرُن، أمِس اگر أسۍ مدد دِمو اَمہِ وقتہٕ، اگر أسۍ أمِس ہدیہِ دِمو، ژھاوُل یا ژھاوٕج یا ہۄکھٕر، دَپُس، "گژھ سا یہِ کرُن ژٕ پننِس آنٛگنس منٛز قۄربان۔" یہِ چھُ بہتریٖن صدقہٕ یِوان ماننہٕ کہِ اگر أسۍ کٲنٛسہِ شخصہٕ سُنٛد دِل خۄش کرو، کٲنٛسہِ شخصہٕ سُنٛد دِل خۄش کرو۔ عقبہ بن عامر رضی اللہ تعالیٰ عنہ چھُ کران بیان، امام بخاری چھُ کران روایت، بیٚیہِ امام مسلم چھُ کران روایت اتھ حدیثس، ان النبی صلی اللہ علیہ وسلم قسم ضحایا بین اصحابہ۔ نبی صلی اللہ علیہ وسلمو کٔرۍ تقسیٖم، تقسیٖم کٔرۍ تِمو قۄربٲنی ہٕنٛدۍ جانور پننٮ۪ن صحابن منٛز۔ یِمو صحابو منٛزٕ ٲسۍ نہٕ أڑۍ، حالانکہِ اَسہِ ووٚن گۄڈَے کہِ یہِ چھُنہٕ أمِس پٮ۪ٹھ سُنت مؤکدہ، البتہ کٲنٛسہِ ہُنٛد دِل خۄش کرنہٕ خٲطرٕ، کٲنٛسہِ ہٕنٛدِس دِلس منٛز، کٲنٛسہِ ہٕنٛدِس آنٛگنس منٛز، کٲنٛسہِ ہٕنٛدِس صحنس منٛز ییٚمہِ ساتہٕ قۄربان چھُ گژھان، اَتی چھِ اَمِکۍ گرٕکۍ افراد تہِ خۄش گژھان، أمۍ سٕنٛدۍ شُرۍ تہِ چھِ خۄش گژھان۔ کٲنٛسہِ ہٕنٛدِس دِلس منٛز سروٗر ژانُن، کٲنٛسہِ ہٕنٛدِس دِلس منٛز خوشی دٲخل کرٕنۍ، یہِ چھُ بہتریٖن صدقاتو منٛز۔ عقبہ بن عامر چھِ کران بیان، ان النبی صلی اللہ علیہ وسلم قسم ضحایا بین اصحابہ۔ نبی صلی اللہ علیہ وسلم کٔرۍ پننٮ۪ن صحابن منٛز تقسیٖم قۄربٲنی ہٕنٛدۍ جانور۔ گوٚو، یِتھ پٲٹھۍ اگر أسۍ پننِس آنٛگنس منٛز ژور پانٛژھ کٹھ مارو، قۄربان کرو، امہِ کھۄتہٕ چھُ بہتر کہِ اگر أسۍ بیٚیہِ سٕنٛدِس آنٛگنس منٛز تہِ یہِ قۄربان کرو، تِہُنٛد عیال تہِ گژھِ خۄش۔ یہِ چھُ مسٲیلن منٛز آمُت۔ امہِ پتہٕ وٕچھو أسۍ یِمن قۄربٲنی ہٕنٛدٮ۪ن مسٲیلن منٛز چھُ کیٛاہ حکمت چھِ، کیٛاہ مصلحت چھِ قۄربان کرنس منٛز۔ اتھ کیٛاہ چھُ یہِ حظ یہِ حکمت، کیٛازِ چھُ اللہ تعالیٰ ہن سانہِ خٲطرٕ یہِ سُنت مؤکدہ بنوومُت؟ نمبر 1 چھُ اتھ منٛز کہِ یہِ چھُ التعبد للہ۔ التعبد للہ گوٚو، أسۍ چھِ اللہ تعالیٰ سٕنٛز عبادت کران امہِ قۄربان کرنہٕ سۭتۍ۔ یہِ چھِ اکھ عبادت اکھ۔ یہِ چھِ اکھ عبادت اکھ۔ توے ووٚن اللہ تعالیٰ ہن، "فصل لربک وانحر۔" اتٮ۪تھ چھِ اہلِ تفسیٖر لیکھان، "وانحر لربک۔" اکھ پٔرِو نماز پننِس رۄب سٕنٛدِ خٲطرٕ، بیٚیہِ کٔرِو قۄربٲنی تہِ پننِسٕے رۄب سٕنٛدِ خٲطرٕ۔ یُس یہِ خوٗن بہاوُن چھُ، یُس یہِ جانور قربان کرُن چھُ، اتھ منٛز گژھِ آسٕنۍ اللہ تعالیٰ سٕنٛز نیت، برضائے اللہ گژھِ یہِ آسُن یہِ قربان۔ اور اتھ منٛز گژھِ أمِس یہِ آسُن کہِ بہٕ چھُس اللہ تعالیٰ سُنٛد شریعت نٲفذ کران پانس پٮ۪ٹھ۔ اللہ تعالیٰ ہن چھُ مےٚ یہِ شریعتس منٛز تھوٚومُت، یہِ چھُ اسلٲمی شعائرو منٛز یہِ قربان، بہٕ چھُس یہِ اَمے موٗجوٗب کران، اللہ تعالیٰ سٕنٛز عبادت چھِ اَمہِ سۭتۍ حٲصِل گژھان۔ اللہ تعالیٰ چھُ فرماوان، "لن ینال اللہ لحومها ولا دماؤها ولکن ینالہ التقوی منکم۔" اللہ تعالیٰ چھُ فرماوان کہِ مےٚ چھُنہٕ تُہنٛدٮ۪ن قربٲنی ہٕنٛدٮ۪ن جانورن ہُنٛد ماز واتان کینٛہہ، ولا دماؤها، نہ چھِ مےٚ تَمِچ ضروٗرت، نہ چھِ مےٚ سُہ خوٗن واتان۔ اللہ تعالیٰ ہس کَمِچ چھِ ضروٗرت؟ کُنچی نہٕ۔ اللہ تعالیٰ چھُ بے نیاز، اللہ الصمد۔ اللہ تعالیٰ چھَنہٕ نہ اَمہِ مازٕچ ضروٗرت، نہ چھِ خوٗنٕچ ضروٗرت۔ ولکن ینالہ التقوی منکم۔ اللہ تعالیٰ چھُ فرماوان کہِ مےٚ چھُ تُہُنٛد تقوی ضروٗرت۔ بہٕ وٕچھِ تۄہہِ منٛز کُس چھُ اطاعت شعار، بہٕ وٕچھِ تۄہہِ منٛز کُس چھُ اطاعت گُزار، بہٕ وٕچھِ کُس چھُ تۄہہِ منٛز تقوی حٲصِل کرن وول۔ پرٛٮ۪تھ کُنہِ عبادتس منٛز چھُ تقوی آسان غرض و غایت۔ اللہ تعالیٰ چھُ فرماوان، اگر أسۍ ماہِ رمضان چٮ۪ن روزن مُتعلق اوترٕ بوزان ٲسۍ، "لعلکم تتقون، کتب علیکم الصیام کما کتب علی الذین من قبلکم لعلکم تتقون۔" ییٚتٮ۪تھ تہِ چھُ اللہ تعالیٰ فرماوان، "ولکن ینالہ التقوی منکم۔" قربٲنی ہُنٛد غرض و غایت چھُ التعبد للہ، بیٚیہِ تقوی حٲصِل کرُن، اللہ تعالیٰ سُنٛد اطاعت شعار بنُن۔ بیٚیہِ چھُ بیٛاکھ مقصد احیاء سنت ابراہیم الخلیل علیہ الصلوۃ والسلام، یعنی حضرت ابراہیم علیہ الصلوۃ والسلامن ہُنٛد سُنت ادا کرُن، سُہ زِندٕ تھاوُن۔ احیاء گوٚو زِندٕ کرُن۔ حضرت ابراہیم الخلیل علیہ الصلوۃ والسلام، یِمن مُتعلق چھُ تۄہہِ معلوٗم کہِ یِمو کوٚر قربٲنی ہُنٛد اہتمام پننِس نیٚچوِ سُنٛد، حسبِ حُکم، یِتھ پٲٹھۍ تِمن حُکم آو خوابس اندر، اور پتہٕ کوٚر تِمو یہِ قربان۔ پتہٕ کوٚر تِمو کٹھ اکھ قربان حضرت اسماعیل سٕنٛدِ بدلہٕ۔ اللہ تعالیٰ ہس اوس یہِ غرض کہِ قد صدقت الرؤیا، اللہ تعالیٰ ہن ووٚنُس، اے ابراہیم، ژےٚ کوٚرُتھ پنُن خواب پوٚز۔ خوابس منٛز یُس حُکم چھُ پیغمبرس یِوان دِنہٕ، سُہ چھُ پوٚز آسان، اور تتھ پٮ۪ٹھ چھِ عمل آسان کرٕنۍ أمِس پیغمبرس۔ حضرت ابراہیمن تہِ کٔر اتھ پٮ۪ٹھ عمل، مگر اللہ تعالیٰ ہن دوٚپُس، نہ، مےٚ اوس نہٕ یہِ ضروٗرت کینٛہہ۔ مےٚ اوس وٕچھُن کہِ ژٕ چھُکھا تیار میانہِ خٲطرٕ، مےٚ اوس وٕچھُن کہِ ژٕ چھُکھا پنٕنۍ خواہشات ترٛاونہٕ خٲطرٕ تیار۔ مےٚ یُس یہِ اولاد ژےٚ دیُتمُت چھُے واریاہ کٲلۍ، یُس حضرت ابراہیمس اوس نہٕ واریاہس کالس اولادٕے، پتہٕ ییٚلہِ اولاد دیُتنس، پتہٕ دوٚپنس، وۄنۍ کرُن یہِ ذبح۔ یہِ ٲس اصلی خواہشاتن ہٕنٛز قربٲنی، یہِ ٲس اصلی پننہِ ٹاٹھہِ چیٖزٕچ قربٲنی دِنۍ، پنُن محبوٗب چیٖز فی سبیل اللہ یہِ ہسا یہِ خرٕچ کرُن، پنُن محبوٗب چیٖز فی سبیل اللہ خرٕچ کرُن، امِچ قربٲنی ٲس یہِ۔ پنُن محبوٗب چیٖز چھُ انسانس آسان، رۄپے تہِ چھِ آسان محبوٗب چیٖز۔ یہِ رۄپے تہِ ییٚلہِ اکھ شخص چھُ فی سبیل اللہ خرٕچ کران، اتھ منٛز چھُ واریاہ اجر، یُتُے چھُ أمِس ییٚتہِ میلان۔ باقٕے چھِ لاگنہٕ خٲطرٕ زٔٹ آسان، کھٮ۪نہٕ خٲطرٕ چھِ میٚٹ آسان، باقٕے چھُنہٕ کِہیٖنۍ ییٚتہِ نیُن دُنیاہَس منٛز۔ اگر أمِس نیُن چھُ، سُہ چھُ أمِس نیُن یِہوٚے کہِ یہِ یہِ اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ یا صدقاتن ہٕنٛدِ شکلہِ منٛز خرٕچ چھُ کران، یُتُے چھُ أمِس ییٚتہِ نیُن آسان۔ حضرت ابراہیم علیہ الصلوۃ والسلامن ہُنٛد یہِ سُنت بجا اَنُن، یہِ تہِ چھُ اکھ اَمہِ قربٲنی ہٕنٛز حکمت، یہِ تہِ چھِ مصلحت۔ ترٛیٚیِم مصلحت چھِ شکر اللہ سبحانہ و تعالیٰ، اللہ تعالیٰ سُنٛد شکر کرُن علی نعمہ المتعددہ، یعنی اللہ تعالیٰ سٕنٛزن واریاہن نعمتن ہُنٛد شکر کرُن۔ شکر چھُ انسان کران زیوِ سۭتۍ تہِ، شکر چھُ انسان کران دِلہٕ سۭتۍ تہِ، شکر چھُ انسان کران عملہِ سۭتۍ تہِ۔ ساروی کھۄتہٕ بہتریٖن شکر گوٚو کہِ اگر یہِ انسان تتھ چیٖزس رٲچھ کرِ یُس أمِس اللہ تعالیٰ ہن دیُت۔ اللہ تعالیٰ ہن دیُت أمِس صحت، اتھ صحتس کرو رٲچھ۔ یہِ کرو نہٕ یہِ صحت خراب أسۍ سگریٹو سۭتۍ، تماکہِ سۭتۍ، نسوارِ سۭتۍ، یا یِتھے پٲٹھۍ باقٕے نشیلی ادویات یِم انسان کھٮ۪وان چھُ، چٮ۪وان چھُ، امہِ سۭتۍ واتنایہِ نہٕ یہِ پننِس اتھ صحتس دداڑ۔ ییٚلہِ یہِ اتھ صحتس رٲچھ کرِ، یہِ چھُ بوٚڑ بارٕ شُکُر یِوان ماننہٕ۔ اللہ تعالیٰ ہن بنوو یہِ شخص مسلمان۔ ییٚلہِ یہِ مسلمان بنووُن، مسلمان چھُ یہِ کینٛژو چیٖزو سۭتۍ، مگر ییٚلہِ یہِ شخص اتھ تہِ دداڑ واتنایہِ، تیٚلہِ کمیُک چھُ یہِ مسلمان؟ مسلمان بٔنِتھ اگر یہِ پننِس پانس چھُ اہل الحدیث تہِ ونان، اگر یہِ پانس سلفی تہِ چھُ ونان، مےٚ کوٚر بار بار یہِ عرض کہِ ییٚمہِ ساتہٕ یہِ سلفی چھُ ونان، مگر نٮ۪مازِ چھُنہٕ یِونٕے، یہِ کمیُک سلفی چھُ تیٚلہِ؟ یہِ کمیُک اہل الحدیث چھُ تیٚلہِ؟ یہِ چھُ وننہٕ سۭتۍ تیٚلہِ، یہِ چھا ہوٚتہِ مٮ۪مبرشِپ منٛزٕے یوت آسان کہِ بہٕ ہسا چھُس اہل الحدیثن ہُنٛد نفر، یا یہِ چھا اَتہِ مےٚ ہسا چھِ پنٕنۍ رغبت اہل الحدیثن سۭتۍ، بہٕ ہسا چھُس یِہُنٛد بوزُن پسنٛد کران، واز پسنٛد کران، مگر نٮ۪مازِ چھُنہٕ یہِ زٕہٕنۍ یِوان۔ یِتھے پٲٹھۍ چھُ اللہ تعالیٰ ہن یۄس نعمت أمِس شخصس دِژاے، اتھ نعمتس اوس یہِ قدر کرن وول بنُن۔ اگر أمِس اللہ تعالیٰ ہن دیُت منہج سلف، اتھ چھس نہٕ قدر کرٕنۍ۔ اگر أمِس اللہ تعالیٰ ہن دیُت، یہِ بنووُن مسلمان، اتھ مسلمانیتس تہِ چھِ أمِس قدر کرٕنۍ، تہٕ یہِ چھُ بوٚڑ بارٕ شُکُر آسان۔ اللہ تعالیٰ ہن یِم نعمتہٕ أمِس دِژٕ، یِمن نعمتن ہُنٛد اکھ شُکرٕچ شکل چھِ قربٲنی تہِ۔ اوے چھِ ونان کہِ یہِ ہسا چھُ شُکُر اکھ یِمن ترٛٮ۪ن چیٖزن ہٕنٛدِ خٲطرٕ، یا بیٚیہِ تہِ چھِ اتھ منٛز کینٛہہ چیٖز کہِ یِم مصلحت یتھ منٛز چھِ لبنہٕ یِوان۔ بہٕ اوسُس عرض کران کہِ أکِس انسانس چھُ اللہ تعالیٰ ہن واریاہ نعمتہٕ دِژمٕژ، أچھن ہٕنٛز نعمت، صحتٕچ نعمت، پکنٕچ نعمت، کۄٹھٮ۪ن ہٕنٛز نعمت، خاندارنہِ ہٕنٛز نعمت، خاندار سٕنٛز نعمت، اولادن ہٕنٛز نعمت، یِمن تمام نعمتن گژھِ یہِ قدر کرُن۔ اللهم إني أعوذ بك من زوال نعمتك۔ نبی صلی اللہ علیہ وسلم ٲسۍ اکثر یہِ دعا کران، فرماوان ٲسۍ، اے پروردگارا، مےٚ یُتھ نہٕ زوالِ نعمت گژھِ، بہٕ چھُس پناہ منٛگان، بہٕ چھُس پروٹیکشن منٛگان کہِ مےٚ گژھِ نہٕ کانٛہہ نعمت چھِنہٕ یِنۍ، من زوال نعمتك، مےٚ گژھِ نہٕ کانٛہہ نعمت چھِنہٕ یِنۍ۔ یِمن نعمتن چھِ قدر کرٕنۍ، یِم نعمتہٕ اللہ تعالیٰ ہن اَسہِ دِژاے۔ بہٕ کرٕ عرض کہِ یُس زن مساجدن ہُنٛد تعلق چھُ اَسہِ، ییٚمہِ ساتہٕ أسۍ مسجد چھِ ونان بناوو، تَمہِ ساتہٕ چھِ آسان دپان، مسجد تو بنائی شب بھر میں ایمان کی حرارت والوں نے، مگر من اپنا پرانا پاپی ہے، برسوں سے نمازی بن نہ سکا۔ چھِنہ ونان علامہ اقبال اتھ منٛز سمجھاوان، دپان ییٚمہِ ساتہٕ مسجد چھِ آسان بناوٕنۍ، دپان یہِ چھُ پنُن سورُے those نداش آسان، پتہٕ چھُ سُہ انان اتھ مسجد خٲطرٕ، مگر پتہٕ یہِ نٮ۪مازِ، پتہٕ چھُنہٕ نٮ۪مازِ یِوان، پتہٕ چھُنہٕ یِمن مساجدن ہٕنٛدِ تعمیٖرُک یُس زن حِسی تعمیٖر تہٕ معنوی تعمیٖر چھُ، امیُک حق ادا کرُن۔ امیُک حق ادا چھُنہٕ پتہٕ گژھان کینٛہہ۔ پتہٕ چھِ أسۍ دپان، نہ سا، ولہٕ وۄنۍ یی فلٲنۍ نٮ۪مازِ تہٕ فستٲنۍ نٮ۪مازِ، تہٕ باقٕے چھِ أسۍ پتہٕ یہِ ہسا یہِ اتھ اندر واریاہ پہلوتی تہٕ واریاہ غفلت ورتاوان۔ بہٕ اوسُس عرض کران کہِ اللہ تعالیٰ سٕنٛدٮ۪ن نعمتن ہُنٛد شُکُر کرُن، یہِ تہِ چھِ اکھ مصلحت۔ تہٕ بیٛاکھ مصلحت چھِ اتھ قربانس اندر یہِ کہِ اتھ منٛز چھِ أسۍ مشارکت کران، اتھ منٛز چھِ أسۍ شرکت کران تِمن حجاجن سۭتۍ یِم حج کرنہٕ خٲطرٕ گژھان چھِ۔ تِم چھِ حجٕکۍ کینٛہہ شعائر ادا کران تتہِ، یِم زن مناسک چھِ ادا کران۔ أسۍ تہِ چھِ تِمن تتھ منٛز سادن، أسۍ تہِ چھِ تِمن تتھ منٛز یہِ حظ یہِ۔ اوے چھُ نبی صلی اللہ علیہ وسلمو فرمومُت کہِ ییٚمِس شخصس قربٲنی آسہِ، تٔمِس شخصس پزِ نہٕ یِمن 10 دۄہن پننہِ جسمہٕ منٛزٕ کُنہِ جایہِ کانٛہہ وال کاسُن تہٕ نہ پزنس نم تُلُن۔ یہِ چھِ أسۍ شرکت کران کٔمِس سۭتۍ؟ حٲجِس سۭتۍ۔ حٲجِس اگر تور پیوٚو گژھُن، پتہٕ چھُ تٔمِس ثواب تران، اَسہِ چھُ گرِ بِہِتھ یہِ ثواب دِوان پروردگار۔ اس لیے چھُ اتھ منٛز یہِ مسنوٗن کہِ ییٚمِس گرس منٛز پروگرام آسہِ قربان کرنُک، اللہ تعالیٰ دِیِن سارنٕے توفیق، اور یہِ پروگرام آسہِ، اگر آز، پگاہ چھُ 1 ذی الحجہ، انشاءاللہ آسہِ پگاہ 1 ذی الحجہ، تہٕ پگہٕے پٮ۪ٹھ چھُ پتہٕ ممنوع، پگہٕے پٮ۪ٹھ چھُ پتہٕ ممنوع کہِ أسۍ گژھو مشارکت کرٕنۍ، شرکت کرٕنۍ حاجن سۭتۍ، تِکیازِ تِمن تہِ چھُ اتھ منٛز کینٛہہ پابندی آسان۔ عمرہ والٮ۪ن تہِ چھِ پابندی آسان دورانِ احرام، حجس منٛز تہِ چھِ پابندی آسان ییٚمہِ ساتہٕ یہِ حج چھُ کران۔ مثلاً شِکار چھُنہٕ یہِ ہٮ۪کان کٔرِتھ، بری شِکار، بحری شِکار ہیٚکہِ کٔرِتھ، کیٛازِ بحر چھُنہٕ تَتہِ دوٗرٕے پہن، مگر بری شِکار، خۄشکی ہُنٛد شِکار ہیٚکہِ نہٕ کٔرِتھ۔ یہِ ہیٚکہِ نہٕ مَس کٲسِتھ، یہِ ہیٚکہِ نہٕ کَلَس ٹوٗپۍ دِتھ، یہِ ہیٚکہِ نہٕ باقٕے واریاہ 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 پابندی چھِ أمِس آسان، یِم أسۍ حجس منٛز پرناوان چھِ یا بچن پرناوان چھِ۔ مگر ییٚلہِ یہِ قۄربان چھُ آسان، اتھ منٛز تہِ چھِ وۄنۍ کینٛژن پابندین ہُنٛد اَسہِ تہِ تھاوُن خیال۔ تِم چھِ یِمے۔ تہٕ پننہِ جسمہٕ کہِ حصُک کُنہِ تہِ کانٛہہ وال چھُنہٕ کاسُن یِمن دۄہن، تہٕ یا نم چھِ تھاوٕنۍ کاسنَے۔ فَلْيُمْسِكْ عَنْ شَعْرِهِ وَأَظْفَارِهِ چھُ آمُت حدیثس اندر، نبی صلی اللہ علیہ وسلمو فرموو۔ بیٛاکھ مصلحت چھِ اتھ قۄربانس اندر یہِ کہِ التوسعة علی النفس وعلی اہل البیت، یعنی انسان چھُ پننہِ گُنجٲیش مطابق پننِس نفسس پٮ۪ٹھ اکھ وسعت اکھ کران، پننٮ۪ن گرٕ والٮ۪ن ہٕنٛدِ خٲطرٕ وسعت اکھ کران۔ یعنی گرس منٛز چھُ یہِ جانور ذبح کران، پانہٕ تہِ چھُ کھٮ۪وان، پننٮ۪ن شُرٮ۪ن تہِ چھُ کھیاوناوان، پننٮ۪ن ہمساین چھُ کھیاوناوان، پننٮ۪ن رشتہٕ دارن چھُ سوزان، پننٮ۪ن دوستن چھُ سوزان، فقیٖرن مسکیٖنن چھُ سوزان۔ اتھ چھُ واریاہ مصلحت۔ تُہۍ چھِو وٕچھان کہِ یُس زن ماز چھُ، یہِ ماز چھُ ساروی کھۄتہٕ بہتریٖن نعمت سِنیو منٛز۔ سید الادام چھِ اتھ ونان اہلِ لغہ۔ سید الادام، یعنی یہِ چھُ اہلِ عرب ونان، یہِ ہسا چھُ سِنٮ۪ن ہُنٛد سردار۔ سِنٮ۪ن ہُنٛد سردار، یعنی تیُتھ مزٕ چھُنہٕ ٹماٹرس، تیُتھ مزٕ چھُنہٕ ہاکس، تیُتھ مزٕ چھُ یُس تتھ مازس چھُ آسان حقیٖقت۔ وۄنۍ چھِ أسۍ ییٚمہِ ساتہٕ أسۍ زیادٕ چھِ کھٮ۪وان، پتہٕ چھِ یہِ پرابلم تہِ کران۔ مگر اوور آل چھُ اَسہِ مانُن کہِ یہِ ماز یُس چھُ، یہِ چھُ سید الادام۔ یہِ چھُ، یہِ ہسا یہِ اکھ رُت چیٖز اکھ، میوٗٹھ چیٖز اکھ۔ اللہ تعالیٰ ہن چھِ یِم جانور سانہِ خٲطرٕ تھٲمٕتۍ، تہٕ یہِ چھُ پننِس اہل و عیالس پٮ۪ٹھ، پننِس نفسس پٮ۪ٹھ یا پننٮ۪ن ہمساین چھُ یہِ ماز پھوٚل سوزان۔ ییٚلہِ یہِ قۄربٲنی ہُنٛد جانور ذبح چھِ گژھان، پتہٕ چھِ أسۍ اتھ حصہٕ کران۔ اکھ حصہٕ چھِ أسۍ پننہِ خٲطرٕ تھاوان، بیٛاکھ حصہٕ چھِ أسۍ پتہٕ پننٮ۪ن رشتہٕ دارن سوزان، بیٛاکھ حصہٕ چھِ سوزان پننٮ۪ن۔ تہٕ یہِ چھُ اتھ مطلب سنتُک طریٖقہٕ۔ سوزُن گژھِ انسان، کیازِ تِمن ہُنٛد دِل تہِ گژھِ خۄش، یِمن نہٕ قۄربٲنی آسہِ گرِ، بلکہِ گژھِ تِمن زیادَے پہن حصہٕ سوزُن، کہِ اگر تِمن آسہِ نہٕ قۄربان یا کانٛہہ وجہ آسہِ تِمن قۄربان نہ کرنس، تہٕ تِمن تہِ گژھِ تھوڑا زیادَے پہن سوزُن، تاکہِ تِم تہِ گژھن خۄش۔ یہِ تہِ چھُ یِمن قۄربٲنی ہٕنٛدٮ۪ن مصلحتن منٛز آمُت وٕچھنہٕ تہٕ لیکھنہٕ چھُ آمُت یہِ۔ اس لیے چھُ اتھ قۄربٲنی مُتعلق چھِ اَسہِ یِم مسٲیِل یاد تھاوٕنۍ، قبل اس کے کہِ أسۍ گژھو تِمن مسٲیلن کُن، یِم مسٲیِل اَسہِ اتھ قۄربانس منٛز تُہۍ گاہے بگاہے بوزان چھِو خطبائے کرامن نِش، کہِ اتھ منٛز گژھِ یُتھ جانور آسُن، ہُتھ جانور آسُن، اتھ منٛز گژھن عٲب دار جانور گژھِ نہٕ آسُن، مستحب گژھِ آسُن کہِ سُہ جانور گژھِ آسُن ییٚمِس نہٕ عٲبٕے آسہِ کانٛہہ، یا یُس جانور ماز دار جانور آسہِ، یہِ گژھِ نہٕ لاگر جانور آسُن۔ یِم مسٲیِل چھِ اَسہِ واریاہ لَٹہِ بوٗزمٕتۍ، مگر بہٕ کَرٕ تۄہہِ تِم مسٲیِل ییٚتٮ۪تھ بیان، کٔرۍ مےٚ کینٛہہ زٕ ژور مسٲیِل بیان کہِ یِم اَتھ قۄربٲنی مُتعلق اَسہِ ضروٗری یاد تھاوٕنۍ چھِ۔ مثلاً مےٚ کوٚر اَکھ مسلہٕ بیان، التعبد للہ۔ خاص کر، خاص کر تھاوُن اَتھ کُن خیال کہِ یہِ چھِ أسۍ عبادت کران۔ یہِ چھِ اَسہِ بطورِ عبادت یہِ ماز مارُن یا گرس منٛز یہِ قۄربان کرُن، یہِ چھِ أسۍ بطورِ عبادت کران۔ یہِ چھُ اللہ تعالیٰ سُنٛد حُکُم، یہِ چھُ نبی صلی اللہ علیہ وسلمن ہٕنٛدِس سُنتس پٮ۪ٹھ عمل گژھان، یہِ چھُ حضرت ابراہیم علیہ الصلوۃ والسلامن ہٕنٛدِس سُنتس پٮ۪ٹھ تہِ عمل گژھان۔ اس لیے مےٚ ووٚن بیٛاکھ چیٖز کہِ یُس یہِ قۄربان چھُ، یہِ چھُ اللہ تعالیٰ سٕنٛدیو شعائرو منٛز۔ یعنی اللہ تعالیٰ فرمان، "ان الصفا والمروۃ من شعائر اللہ"۔ صفا تہٕ مروہ ہسا چھِ اللہ تعالیٰ سٕنٛدِ شعائرو منٛز۔ شعائر گٔے تِم چیٖز، یعنی مقدسات۔ مقدس گٔے تِم چیٖز یِمن زن اللہ تعالیٰ ہن اکھ اہمیت دِژ۔ یعنی یہِ چھِ اسلامُک اکھ تشخص چھُ اتھ منٛز لبنہٕ یِوان۔ یِتھ پٲٹھۍ أسۍ پٔتمہِ لٹہِ تہِ شاید ووٚن صدقہ فطرس مُتعلق، کہِ صدقہ فطرس مُتعلق چھُنہٕ کانٛہہ تہِ عٲلِم دِوان اجازت کہِ نقد ادا کرُن، صرف جنس۔ کیازِ؟ یہِ چھُ اسلام کیو شعائرو منٛز۔ اگر یہِ ختم گوٚو، پگاہ ہیٚکہِ اتھ بیٚیہِ تہِ کینٛہہ امینڈمنٹ گٔژھِتھ۔ آز کرو أسۍ صدقہ فطر بدل پونٛسہٕ ادا، پگاہ دپو أسۍ، ہے، ولہٕ قۄربٲنی خٲطرٕ تہِ کرو پونٛسہٕ ادا۔ قطعاً چھُنہٕ یہِ جٲیز، کہِ قۄربٲنی خٲطرٕ، قۄربٲنی بدل کیٛاہ کرو کانٛہہ آلٹرنیٹِو أسۍ؟ قۄربٲنی چھِ قۄربٲنی، ذبح چھُ ذبح۔ یہِ چھُ نبی کریم صلی اللہ علیہ وسلمن ہٕنٛدٮ۪ن سُنتن منٛز، یہِ چھُ ائمہ اربعہ تہٕ باقٕے یِم زن ائمہ اسلام چھِ، تِم سٲری چھِ اتھ منٛز متفق کہِ یہِ قۄربٲنی چھُنہٕ، اتھ چھُنہٕ کانٛہہ تہِ آلٹرنیٹِو۔ قۄربٲنی چھِ قۄربٲنی کرٕنۍ، یہِ چھُ ذبح کرُن امہِ دۄہ، اور یہِ ذبح چھُ اللہ تعالیٰ سٕنٛز عبادت گژھان۔ یہِ چھُ اکھ مستقل عبادت اکھ۔ فصل لربک وانحر۔ بیٚیہِ تہِ ٲسۍ واریاہ مسٲیِل یتھ قۄربٲنی حوالہٕ، مگر أسۍ ہٮ۪کو نہٕ توٚتتھ وٲتِتھ کینٛہہ۔ تہٕ قۄربٲنی چھِ اکھ اہم چیٖز، اتھ قۄربٲنی پٮ۪ٹھ چھِ عمل کرٕنۍ۔ یِم تہِ صاحبِ استطاعت آسن، تِم کرن اتھ پٮ۪ٹھ عمل انشاءاللہ، اتھ سُنتس پٮ۪ٹھ۔ تہٕ یہِ چھُنہٕ وٲجِب کینٛہہ، بلکہِ چھُ یہِ سُنتِ مؤکدہ۔ ییٚلہِ زن کینٛہہ چھِ ونان وٲجِب تہِ چھِ، مگر تقریباً چھُ صحیح تریٖن قول یِہوٚے علماہن ہُنٛد کہِ یہِ چھُ سُنتِ مؤکدہ، یہِ چھُنہٕ زٕہٕے تہِ نبی صلی اللہ علیہ وسلمو ترٛوومُت۔